میزبان مدثر رضی یُس تُہۍ یہِ اکھ بچہٕ چھُ وٕچھان یہِ چھُ گالندر پامپور پٮ۪ٹھٕے مِسِنگ تمام لُکن چھُ رِکویسٹ یِوان کرنہٕ بحیثیت انسٲنیت اگر کٲنٛسہِ کُنہِ تہِ جایہِ وٕچھ پٮ۪ٹھ کٔنۍ چھُ ڈِسکرپشنس منٛز اسہِ پُلیٖس سٹیشن کنسٲرن پُلیٖس سٹیشن پامپورُک کنٹیکٹ نمبر تھوٚومُت اگر کٲنٛسہِ کُنہِ تہِ جایہِ نظرِ گوٚو پُلیٖس سٹیشن پامپورس سۭتۍ کٔرِو رٲبطہٕ بیٚیہِ دوہرا بکہِ لٹہِ یُس تُہۍ یہِ بچہٕ چھُ وٕچھان یہِ چھُ مِسِنگ گالندر پامپور پٮ۪ٹھٕے اگر کٲنٛسہِ تہِ کانٛہہ تہِ انفارمیشن آسہِ کٲنٛسہِ کِلیوٗ آسہِ کانٛہہ کٲنٛسہِ آسہِ وٕچھمُت تہِ کُنہِ جایہِ یا وَتہِ پکان وٕچھون أسۍ یہِ رَٹون أسۍ تٔتنی یہِ بچہٕ گالند یُس یہِ پامپور پُلیٖس سٹیشنُک کنٹیکٹ نمبر چھُ اَسہِ پٮ۪ٹھ کٔنۍ ڈِسکرپشنس منٛز تھوٚومُت تمام لُکن چھُ رِکویسٹ یِوان کرنہٕ بحیثیت انسٲنیت یہِ ویٖڈیو کٔرِو شِیر مُمکِن چھُ تُہنٛدِ اَکہِ شِیر سۭتۍ ہٮ۪کون یہِ بچہٕ ٹریس کٔرِتھ دِیو پنٕنِس میزبان مُدثر عزیٖزس اجازت ویٖڈیو کٔرزیٚو شِیر اسلام علیکم ورحمۃ اللہ دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو